تسليما كثيرا كثيرا أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الناس إن وعد الله حق فلا تغرنكم الحياة الدنيا ولا يغرنكم بالله الغرور وقال تبارك وتعالى أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين ایک ہی کام سب کو کرنا ہے ایک ہی کام سب کو کرنا ہے یعنی جینا ہے اور مرنا ہے رہ گئی بحث راہو رہ گئی بحث رنج و راحت کی یہ فقط وقت کا گزرنا ہے اب رہا عز و جاہ کا جھگڑا اب رہا عز و جاہ کا جھگڑا یہ فقط تخیل کا پیٹ بھرنا ہے قابل ذکر ہی نہیں خرد و نوش قابل ذکر ہی نہیں خرد و نوش یہ بہیمی کا پیٹ بھرنا ہے مقصد زندگی ہے طاعت حق مقصد زندگی ہے طاعت حق نہ کہ فکر جہاں میں پڑنا ہے میں نے بزرگوں اور دوستو یوسی انسان اللہ پاکن بھنو مجھ چھو یہ انسان بنیو نو دنیا سمجھ گیا یم سنز تخلیق چھو واریہ برونٹ سب دیا مجھ کوزا برونٹ چھو سب دیا مجھ اکھتا کونہ انداز تے کریت کہیں تے یم سنز تخلیق چھو سب دیا مجھ عالم اروح سمجھ روایتاً مجھ شمال فضل و حضرت نبی پاک علیہ السلام کہ اللہ پاکن یتھی روح بنائی تک مز بنو حضرت آدم علی نبی علیہ السلام روح اتھر تھے پت کرو حضرت آدم علی نبی علیہ السلام جسم تھی آتا اور پتی چھس دشن شانس تھاف تھاف پنی دشن اتھی مبارک سے یم قیامت کی صبح استا یم اولاد آدم اس جنتی تم ساری درائیم دشنی پشتی مز اور پتی چاس کھوڑی سائیڈی بے تھاف تھاف یم جہنمی اولاد اس قیامت کی صبح سائیں تم درائی ساری ایم مزنے بر گئی جنتی تھی جماعت جہنمی تھی یہ تھی ام ساری جماع گئی اللہ پاکن کو ریمن خطاب خطاب کیا کوریا الستو بربکم کیا بشسنا توہن پروردگار کیا یہ استفہامی جملہ استفہامی مطلب کو سوالیہ جملہ شو کیا بچھسنا الستو الستو کو کیا بچھسنا تہن پروردگار سوال کمنا پرسن روحن اروحنا سوال پرسن یہ سوال کرے جا پرسن یہ سوالا موجود پرسن کی ونجن انسان اومد عالم غفلت اسمز کیا عالم غفلت مطلب کو دنیا کس عالم اسمز آونا یہ انسان عالم غفلت اسمز شیون امیشو سوری مشید دیتے یمیش خدای تی مشید گسن شریعت تی مشید گسن حتی کہ یمیش پانو نبی تی مشید کون ساچ میں پانو پان تی پات مشتی یہ نا قرآن پاک سمز یہ تی تی میں بلاون چھو پس شبو تی پانو پان تی مشراون تی تو شنو پانو پان تی پات یاد روزن اس لئے یہ انسان یہ عالم غفلت سمز یوان چھو یمیش خدای کی یمیش پات پانو پان تی مشید اس لئے کرنو اللہ پاک نے پانی ربوبیتو تعرف تھی تی الستو بی ربکم کیا اللہ پاک سن تجلی و ظاہر تیم ساتھ یہ تی ساری اروا وچھین کی تیم کرن اقرار اور تمن گھ معرفت حق حاصل تمہ سات تمو تھی اللہ پاک اس مشاہدہ کر وچ تمو اللہ پاک بروٹ کا یوس نا کان غب ما اس کیا یعنی پوشید کا اس نا کان چیز پرد پکنی نا آواز کیا سود اس اللہ پاک مخاطب روحن الست بربکم کیا مینو بندو بوشس نا تو رب کیا یہ مودس یک زبان جواب تی روایتن مزا گنیت اسیم پریشان کہ یہ آواز تھی بوزیمو یم گئی خاموش اوتا اسم شور تلن چھنا اس پڑھ بیڑ سے آسان آز تا چھ شور وقت نہیں تا اتی کو عالم ارواس مزا اس اور یوڑ لکھ حدیث پاکس مزا ہو کی کام اسن کنس سے یعنی سا ترتیب اسن کیا سو نظام اسن درست کیا بس یم اس یکنت روخ اس تا تم سوست تکنی آخ اس یکنت فیرید بیاخ اس یکنت فیرید بیاخ اس حکنت بیاخ اس ام سائیڈ تو کہا ترتیب اس نے اس پڑھے اس نماز میں کھڑا شو گسن روٹکن چھ امام سب گسن ساری روخ چھ کرن کبلس کنا یہ انداز ہو سنتا ہے تھی
بلکہ یمس یکنت مرضی گئی سوس تکنت اڑس یکنت مشرقس کن اڑس مغربس کن اڑس شمالس کن اڑس جنوبس کنت پتہ فرمو حضرت نبی پاک علیہ الصلوۃ والسلام یس روح یت حالتس مز اگر زہ روح اس تت پانوے پشت رلائت یم پشت رلائت فرموک تم آسن دنیا مز پانوے دشمن تم روز دنیا مز پانوے عدامت عداوت کیاز کہ یم چھ تت عالمی ارواس مز پانوے اکس اکھ نش بتھ پھرمت دشمن تہ یہ کران حض دشمن چھ ہاک چھ ہمس نش بتھ پھرن یا اکھ فرمو اثر چھ کمیک عالم اروہک تو بیس کی لکھ ات پہ رلت حس پھوک تو پھوک اس رلت فرموک یم آسن مز دوستی تہ کران مز آسن دشمنی تہ کران مز آسن ٹھل ٹھل تہ کران تو مز آسن پتہ صلح تہ کران چھنا یہ یم چیز تہ گھن حس کانہہ چھ جانی دشمن آسان سہ دپان امس سی کران بہ یوتان بہ زندہ چھس امس سی کت بات کرنا بہ حتان کہ اڑ یتہ جہالت مز یون لائن تم دپان میانس کفنس تھزے لکھت کہ ات پہ اس فلائی ست مے دشمنی یہ امس قریب دیو میانس جناز تہ یہ چھنا ونان حس اصل چھ یہ ہدیک اثر آسان تو یم پانوے یہ اس رلت پہلو تو پہلو فرموک یمن آس مز دوستی مز آس دشمنی اور یم بت اس رلت پانوے یمن نا اکس اس اکس کن بت بیس اس فرموک یم آسن زبردست محب پانوے یمن آس زبردست پانوے دوستی اتہ ات عالمس مز شور اس کران اللہ پاکن یتھ ندا دس الست بربکم اے میانو بندو کیا بہس نا تہن پروردگار کی یم گئی یتھ یمو یہ زبردست یہ نورانی آواز بوز یم گئی خاموش یتھے خاموش گئی ون یمن سمجھ یون کی اس کیا دمو وی جواب ات یعنی جواب دمو تو کیا دمو یہ کنس روحس یون سمجھ گڈنیت یم روح مبارک مز آواز درائے سوس روح مبارک حضرت رسول اکرم صلی اللہ علیہ وسلم تمو دس گڈنیت کرک بلا ہاں سانہ پروردگار یقینا چھک چون پروردگار ام پتہ دس انبیاء علی نبی علیہ الصلوۃ والسلام کرک تہند روح مبارک مز درائے پتہ کرک بلا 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 یعنی ساری انبیاء دس پتہ کرک گڈنیس حضرت نبی پاک پتہ دس انبیاء کرامو پتہ بوز یہ آواز ساروی روحو پتہ دس تمو تہ ساروی کرک بلا ہاں سانہ پروردگار سوئی چھک یقینا سون اللہ پاکن فرموک یقین تہ کرو اقرار کمی کرو اقرار تہ میانہ روبوبیت میان روب آسن کرو اقرار تہ اور ام تہ پریزنوس بہ وی پگہ یہ ونو تہ ان تقولو یوم القیامت انا کنا ہذا غافلین پگہ یتھ قیامتس مز واتو کیاز بیشو تہ تتھ عالمس مز سوزن اس عالم غفلت چھ دنیا چھنا یہ آز حضور فرمو کہ یتھ پردہ تراؤن غفلتک پردہ انسانس دلس تراؤن فرمو اگر یہ منکشف یہ امس پہ عالم آخرت کرنا اگر یہ غفلتک پردہ تھود یہ تلن تیل گھس دنیا وران کیاز گھس وران کہ یہ کر نہ کر دکاندار دکانداری نہ کر ملازم ملازمت نہ کر بازر وول بازری گرم کہین گھس نہ بالکل وران گھس سوری وران کیاز گھس تلن سری جنگل فرمو کہ دپن اسے کماون چھ تو کم موجب کماؤ مول تھاون اولادن بنے سر مے کت چھ پریشانی مے پن قبر بھس وچھان سورے مناظر قبر ہند گنس سراب بچھ سورے اتیک جہنمک نار چھ وچھان بہ کر مے گڈنیت پن پان فرض بچاؤن ہم دوزخک نار نش یہ کیا سوری دور دوب کران بچن تھاون سٹیبل کرت یہ ام موجب تھاون کرت کہ امس چھ زیادہ ہمک اثر اگر امس تمیک سورے اثر لاڑی تیل کرنی کہین یا سمجھتے حس اس لیے اللہ پاکس یہ معلوم کہ ہم چھ عالم غفلتس مز سوزن اس لیے تھو یہ پنہ ذاتک تعارف یتی کرنے ان تقولو یوم القیامہ پگہ ونجو نا قیامت دو کہ انا کنا ان ھذا غافلین یا اللہ ازان ہوتی نس اس کم کرنا یا چون تعارف فرموک تعارف ہوکشن وی محتاج مے چھ پنن تعارف تھی پانے کرنومت اور مے چھ مشاہد کرنومت اگر انبیاء اگر اولیاء اگر علماء دنیا مز یین تم کرنا غبک تعارف تھی کرنا نا رب ذات چھ فلانی تم سن طاقت چھ تم سن بڑائی چھ یمن داس اگر اس یقین تہ پاسی یہ کت پٹھی غبس پٹھی نا پاس یعنی اس بوزو علماء ہند اس بوزو انبیاء ہند اس بوزو قرآن پاک یہ ساری پاس اگر رب سندس ذاتس پٹھی یہ کم انداز یہ غبس پٹھی نا آج یہ غب اخ مان یعنی رب غب اس نش اس اگر مانن چھ اس مان غب کس حالتس پہ یہ تو تت کرنو اللہ پاکن مشاہدہ ذاتک مشاہدہ تتہ اس تعارف کم کرنا ضروری یعنی یہ ذات چھ برونہ سہ تعارف محتاج آسان اس لیے اللہ پاکن پنہ ذاتک تعارف کرن وی اس محتاج تعارف یہ یتھے وی انسان دنیا مز یہ اگر نمس کان تعارف تہ کرنا کی وی چھ یہ محتاج ویسے امس ضرورت تعارف کرنا نش کی اوے فرمو نبی پاک علیہ الصلوۃ والسلام کل مولود یولد علی فطرۃ الاسلام ہر کان بچہ فطرت اسلام پہ پود گسن امی مطلب کیا گو امس فطرت ہم چی کیاز امس فطرتن اللہ پاک سن تعارف گومت وی امس مزید تعارف کرنا ضرورت ہاں اگر امس مزید تعارف کرنا تو وی امس بس سہ تعارف کم انداز امس ذات ربک وی تعارف کرنا کی بس امس وی صراط مستقیم وت ہاؤ بس وی رب سن احکام کم انداز پکن کم انداز امس تعارف بروٹھے حاصل اس لیے یم تہ مذاہب دنیا مز وچھو تقریباً ساری مذہب مانن ربس
چھنا ماننا حض یعنی آز تاشن کان مذہب چت آمت کیا اللہ تم دہریہ کمیونسٹ وغیرہ یم کیا گنے چنے کے لوک ام مزید یم سری چاہے بٹ عیسائی مشرق یہود نصارا یم سری ربس مانن اصل کیا اثر اثر ہمیک یہ کمیک اثر حض یہ ہوتی اس روحس تعلق اللہ پاک ذات ست گومت اس تم تک تعارف حاصل کورمت تم کوئی اثر اس لیے ربس ہکان زیادہ انکار کرت اگر کسی بدبختی سوار گھس گنے چنے کی فیصد دنیا من کی لک اکثر اکثریت دنیا تم سی ربس مانن تو اس لیے فرما اللہ پاکن مے کورنو امہ موجب تعارف کہ اگر نہ پگہ دنیا من کان یو تین علماء ین واز پڑنے انبیاء ین تہ دعوت واتن تہ تام البتہ تو چھو تہ پگہ ذمہ دار پنہ جہنمک پگہ گھن تھی ون کہ اللہ اس کم کرنو اسے پریزنو اس مانہ چون البتہ اس نش آو ان تقولو یوم القیامہ پگہ ونزو نو قیام دک انا کنا ان ھذا غافلین بہرحال کت بنو یہ عالم ارواس مز یتھے عالم ارواس مز بنو یہ تو لگے واپس ام روح واپس حضرت آدم علیہ نبی علیہ السلام پشتے مبارکس مز گو ٹائم بنو اللہ پاکن حضرت آدم علیہ نبی علیہ الصلوۃ والسلام تخلیق کر یتھے تک مختصر ون بہ اجی تخلیق کرک پھیلے انسانیت فلینا وبث منهما رجالا كثيرا ونساء حضرت آدم علیہ نبی علیہ الصلوۃ والسلام سن پٹھ پھیلے مخلوقات پھیلے مخلوقات حضرت نوح علیہ الصلوۃ والسلام ابو ثانی یعنی دوم موج نا انسانیت طوفان نو آو ساری انسانیت گئی ختم گنے چنے کی بچے اس لیے ون ابو ثانی مطلب یہ دوم انسانیت مول پھلے انسانیت یتھے پھلے کہ یم اروا ہوتی یم حضرت آدم علیہ نبی علیہ السلام پشتس مزہ تم یقہ بید دیگر یقہ بید یمس ام سات مقدر سوس تمہ سات دنیا مز واتن یہ کتہ آو یہ انسان کتہ آو یہ عالم کوتا لگان وی نہ نہ ون آو دنیا مز لگا کی مادر شکمس مز لگا انسان ڈائریکٹ دنیا مز لگا گوڑ واتن واتن یہ روح ماجن شکمس مز روز ات نون رتن روز ستن رتن رود دون ورین تا روز یا زیادہ کھت زیادہ فکا ون دون ورین تک زیادہ کھت زیادہ بچے یور مز تو اللہ نادر کی واقعات گمت کہ چورن ورین تہ رود ات درو نبر تو ووت عالم عالم دنیا مز تو ہتک اس امس غذائیت الگ تک غذا اس امس الگ عالم ارواس مز کیا اس کھون تس سے بحث اس کی یور ووت یت اس امس غذا یت اس امس غذا بس خون اس ناپاک حیض خون آسان سی غذا اس انسانس کت مادر شکمس مز چھنا بوزن ناف آسان ٹچ کرت ناف سیت اس حیض خون چہ مستورات نیون حملس دوران چھ تمن سو رکن سو چھن نیون سو سو کوت چھ گسن حملس دوران چھ بچ سن غذا بنن سو بچ سن غذا بنن یتھے اتی نبر دراو ام سن غذا بدلیو بدلیو وی کیا کھیون یہ دوچے دود یہ زیادہ ٹائم گھس دور گو تو بسکوٹا لگن کھیون بوڑ پہم گو تو بت پھل لگن تھوڑ کھیون بوڑ پہم گو تو پتہ بہت سورے سورے کھیون تو زیادہ بوڑ گو پتہ اسے کماؤن لوگ تو پتہ سورے کھیون سورے مطلب گو پتہ حلال تہ کھیون تو حرام تہ کھیون حس اوتان حلالی یوت آسان کھیون لوکٹ آس بچور چھنا دودھے یوت چھ حلال بچیس تو یل امس پتہ زیادہ عقل ککلی کامل حاصل گھن پتہ سورے استعمال کران تو بہرحال آو یہ انسان دنیا مز اس لیے فرمان امام غزالی رحمت اللہ علیہ انسان اس یہ ابدی آمت انسان آمت ابدی ازلی چھن کی البتہ ابدی ازلی مطلب گو ازلی پہ اس نی شروعات گئی امس یعنی عالم ارواس مز آئے روح بناونا شروعات گئی کن کہین اللہ پاک سن ذات یس سہ قدیم قدیم مطلب گو تک ابتدا روحن ابتدا انسان ابتدا البتہ انتہا چس نی انسان آو مٹن خاطر وی انسان آو ہمیشہ خاطر ہمیشہ کت کت پاٹ آو وی دپو نہ یہ مرن تو مکلو سوال گھس نا یہ پود مرن چھ تو دپوس یہ مکلو نی یہ مکلو جسم یوت امس روح چھ ون اور اصل چھ روح عالم ارواس مز اصل چیز مادر شکمس مز اصل چیز وی کور تھوڑا پیکنگ ات پہ تھوس ولیس پہ کور آخ تو لگوک دنیا مز یہ کور مکل تو نی ام اصل چیز نبر کڑ واتن عالم برزخس مز عالم برزخس مز اصل چیز موجود ادی تلان یہ عالم آخرتس مز واتن تب اصل چیز موجود اتی تلن واتن یہ جنتس مز ان شاء اللہ مسلمان یل تور گو جنت گھا ختم تک مریا خالدین فیہا یہ ابد مطلب گو ابد خاطر آو یہ فرم امام غزالی کہ انسان یل آو یہ آو وی امس مٹن وی تو وی مسئلہ کہ یل انسان دنیا مز آو دنیا مز امس پن وی وت مقرر کریں پن مقصد مقرر
تۄہہِ آوا سمجھ میٲنۍ کَتھ حظ؟ ییٚلہِ وۄنۍ یہِ دُنیاہَس منٛز آو، أمِس چھُ پَنُن، بہٕ وَنہٕ مُختصر تُہۍ حظ، أمِس چھُ پَنُن وۄنۍ مقصد مُتعین کَرُن کہِ میون مقصد کیٛاہ ہیٚکہِ بٔنِتھ، کیٛازِ بہٕ ییٚلہِ بہٕ آوُس اَبد خٲطرٕ، مےٚ چھُنہٕ مِٹُن وۄنۍ، مےٚ گوٚژھ وۄنۍ تیُتھ مقصدا آسُن یُس مےٚ ہمیشہٕ خٲطرٕ پوشہِ، سَمجھ آو تۄہہِ حظ؟ یُس مےٚ ییٚتہِ تہِ لَگہِ دُنیاہَس منٛز تہِ بَکار، یُس مےٚ آخرت قبرِ منٛز تہِ لَگہِ بَکار، یُس مےٚ نشرَس منٛز تہِ لَگہِ بَکار، یعنی قیامتٕکۍ دۄہ تہِ لَگہِ بَکار، یُس مےٚ جنتَس منٛز تہِ سۭتۍ مقصد لَگہِ، کیٛازِ یہِ چھُ مُسافِر، یہِ آو عالمِ اَروا پٮ۪ٹھ یہِ سفر کٔرِتھ، گژھُن کوٚت چھُس؟ جنتَس تامَتھ، تۄہہِ آوا سَمجھ حظ؟ مُسافِر ییٚلہِ سفر کَرنہِ چھُ نیران، تٔمِس چھُ پٮ۪وان توشہِ سۭتۍ تُلُن، سوٲرۍ ہُنٛد اِنتِظام، کھٮ۪ن چٮ۪نُک اِنتِظام، اگر نہٕ أمِس نہ سوٲری آسہِ نہ آسہِ اِنتِظامٕے ٹھیٖک، وۄنۍ تُلُن البتہ تھوڑا بہت تُلُن یُس نہٕ پوٗرٕ لَگٮ۪س، گژھُن چھُ أمِس 100 کِلوٗمیٖٹر دوٗر، أمۍ چھُ تُلمُت 3 کِلوٗمیٖٹرن صُبحس سامان سۭتۍ، یہِ ہیٚکیٛاہ وٲتِتھ حظ؟ یہِ پھسہِ نہ اَڈلُکُے، پھسہِ نہ وَتی حظ یہِ؟ اِسلیے گوٚژھ اِنسانَس تیُتھ توشا آسُن سۭتۍ، تیُتھ مقصد آسُن سۭتۍ، یُس أمِس دُنیاہَس منٛز تہِ بَکار یی، یُس أمِس قبرِ منٛز تہِ بَکار یی، یُس أمِس حشرَس منٛز تہِ بَکار یی، یُس أمِس جنتَس منٛز تہِ بَکار، اگر أمۍ تھوڑا بہت مقصد بَنوو، ٹھیٖک ٹھاک مقصد بَنوو پنٛنہِ ذہنہِ اعتبار، البتہ سُہ گوٚژھ نہٕ أتھی ختم گژھُن وَتی، یہِ پیٚیہِ بِچور گُرِ پٮ۪ٹھ ؤسۍتھٕے پیوٚو أتھی تہٕ باقٕے درٛایہِ برونٛٹھ، اِسلیے چھُ أمِس مقصد بُلنٛد تھاوُن، کوٗتاہ بوٚڑ بُلنٛد مقصد چھُس، یوٗتاہ بُلنٛدی پٮ۪ٹھ أمِس واتُن چھُ تیوٗتاہ چھُ أمِس بُلنٛد مقصد تہِ، لۄکُٹ مۄکُٹ مقصد ما چَلہِ أمِس حظ، گژھُن چھُس واریاہ دوٗر، أمِس چھُ دوٗر نظر تھاوٕنۍ کہِ مےٚ کوٚت تانۍ چھُ واتُن، اِسلیے چھِ أمِس نظر تھاوٕنۍ دوٗرٕے، اِسلیے اگر یہِ لۄکُٹ مقصد بَنایہِ، بہٕ مقصد بَنووُن کھٮ۪ن چٮ۪نا، مقصد بَنووُن یِہوٚے روٹی کَپڑا مکان بَنووُن، جاہو عزت بَنووُن مکان، یِہوٚے مقصد پَنُن، تہٕ یہِ گژھِ بِچور بَرباد، یِم ہیٚکن نہٕ سٲنۍ مقاصِد بٔنِتھ، چھِنہ اَسہِ چھُنہ یِہوٚے مقصد تھوٚمُت حظ، نہ حظ کیٛاہ چھُ کَران، پَران کیٛاہ چھُکھ، نہ حظ مےٚ دوٚپ مُلٲزِم لَگو جان پَہمَتھ، یِہوٚے بَس روٹی کَپڑا، تہٕ أتھۍ گِرِد گِرِد چھِ سٲنۍ سٲری مقاصِد، اگر یہِ کَتھ یہِ فِکرِ تَرِ اَسہِ حظ، اِنشاء اللہ سٲنۍ زِندگی ہُنٛد رُخ بَدلہِ، ییٚلہِ أسۍ وۄنۍ مقصد مُتعین کَرو، سُہ مُتعین مقصد گوٚژھ آسُن سون بُلنٛد، سُہ مقصد گوٚژھ عظیٖم آسُن، اگر وۄنۍ روٹی کَپڑا مکان، یہِ چھُنہٕ بِچور تیوٗت بُلنٛد مقصدا، سانہِ اعتبار چھُ یہِ بُلنٛد، کیٛازِ سٲنۍ عقل چھِ ناقِس، اَسہِ چھُنہٕ پنٛنہِ عقلہِ سونٛچُن، اَسہِ چھُ عقلی نبوت سۭتۍ سونٛچُن، اَسہِ چھِ نِگاہِ نبوت سۭتۍ سونٛچُن، سَمجھ آو تۄہہِ حظ؟ یعنی یُس وَتھ اللہ پاکَن ہٲو، یۄس وَتھ نبی پاک علیہ الصلوۃ والسلامو ہٲو، اَسہِ چھُنہٕ دُنیا اَپور پَیی کینٛہہ، ما ہٮ۪کو مُتعین اَتہِ چہِ وٕنزِل کٔرِتھ، یہِ سورُے پاے چھِ اَسہِ دِوان نبی پاک علیہ الصلوۃ والسلام، قبرِ ہُنٛد، حشرُک، جنتُک، جہنمُک پاے دِژ نبی پاک علیہ الصلوۃ والسلامو، اَسہِ چھُ ایمان کہِ قبرِ ہُنٛد عالم چھُ برحق، عالمِ برزخ چھُ برحق، عالمِ آخرت چھُ برحق، عالمِ جنت چھُ برحق، عالمِ دوزخ چھُ، یہِ کیٛازِ چھِ أسۍ حق مانان، یہِ کَتھ بُنیادَس پٮ۪ٹھ چھِ مانان أسۍ حظ؟ یہِ مانان چھِ أسۍ نبی پاک علیہ السلام سُنٛد اعتماد کٔرِتھ، چھُنا مانان حظ؟ ییٚلہِ أسۍ اور مون، ییٖژاہ ہن مٲنۍ، وۄنۍ چھُ مقصد تہِ تِہُنٛدُے رَٹُن، پانہٕ ؤنۍ ہٮ۪کو مُتعین کٔرِتھ حظ، کیٛازِ سٲنۍ نظر چھِ زیادٕ کھۄتہٕ زیادٕ قبرِ تامَتھ، اَمہِ اَپور چھِنہٕ سٲنۍ نِگاہ پِلان، اَتہِ پٮ۪ٹھ چھُ پوٗشِدہ بیٚیہِ أسۍ حظ، اِسلیے چھُ تِہُنٛدُے مانُن، اگر تِہُنٛد مانو تیٚلہِ گژھو کامیاب، اگر نہٕ وۄنۍ تِہُنٛد مون، ییٚلہِ اَسہِ مون کیٛاہ چھُ دوٗر گژھُن، وۄنۍ چھُنہ تِہُنٛد مانُن کہِ توشہِ کیٛاہ لَگوٕ سۭتۍ تُہۍ حظ، اگر وۄنۍ اِنسان کھٮ۪ن چٮ۪ن مُتعین کَرِ، یہِ ہیٚکہِ نہٕ بٔنِتھ سون مقصد، کیٛازِ یہِ چھُنہٕ تیوٗت پایدارا مقصد کینٛہہ، اِنسانَس چھُ غذا چھُ لَگان اِنسانَس جِسمَس، کَتھ چھُ لَگان حظ؟ جِسمَس، جِسم گژھِ فنا، مِٹنا سورُے جِسم حظ، اِنسان موٗد، قبرِ منٛز لَگووُکھ تہٕ مۄکلیو أمۍ سُنٛد جِسم، تہٕ ییٚمہِ خٲطرٕ یہِ مقصد أمۍ مُتعین کَریو، سُہ کیٛاہ گوٚو حظ؟ سُہ جِسم گوٚو، ییٚلہِ وۄنۍ جِسم فنا گوٚو تہٕ مقصد گوٚو نا فوت حظ، روح چھُ، روح چھُ باقٕے، تُہۍ چھا میٲنۍ کَتھ سَمجھ یِوان حظ؟ روح چھُ باقٕے، جِسم گوٚو فنا، یُس مقصد مُتعین کَریو سُہ کَمہِ اعتبار کَریو اَسہِ؟ جِسمٕکۍ اعتبار، جِسم گوٚو فنا، مقصد پوٗشا کِنہٕ خراب گوٚو؟ مقصد تہِ روٗد أتھی، اِنسان موٗد تہٕ مقصد تہِ مۄکلیوس، ییٚلہِ اِنسان قبرِ منٛز چھُ وَسان، أسۍ چھِنہٕ کٲنٛسہِ ترٛاوان تورٕ توٚملہٕ ٹھیلہٕ سۭتۍ کینٛہہ، اَوا سَمجھ اَسہِ، گیس چوٗلہٕ لَگووُس نہٕ تورٕ کینٛہہ، دۄدٕ کۄینٛٹَل لَگووُس نہٕ کینٛہہ، أمِس چھُ چاے بَناوٕنۍ، أمِس چھُ بَتہٕ رَنُن اَتہِ، کیٛازِ اَسہِ چھِ پَیی کہِ یُتھُے یہِ موٗد تہٕ بَس أمۍ سُنٛد ییٚتیُک غذا یَتھ گٔے ختم، وۄنۍ چَلہِ نہٕ أمِس یہِ غذا، کیٛازِ یہِ غذا اوس أمِس جِسمہٕ خٲطرٕ، اِنسان چھُ جِسم توانا تہٕ موٗجوٗد تہٕ بقا خٲطرٕ أمِس پٮ۪وان لٲزمَن غذا اِستعمال کَرُن، ییٚلہِ جِسم گوٚو فنا تہٕ مۄکلیو جِسمُک، وۄنۍ چھُ أمِس روح سونٛچُن، روح چھُ، روح چھُ باقٕے، روح چھُ، غذا ہیٚکہِ نہٕ وۄنۍ مقصد بٔنِتھ، اَوا سَمجھ حظ؟ تہٕ بٔلکہِ بُزرگ چھِ لیکھان تھوڑا تھوڑا تھٔز پَہَم کَتھ، تِم فرماوان کہِ اگر اِنسان کٲمِل اِنسان آسہِ، أمِس چھَنہٕ جِسمہٕ خٲطرٕ غذاہٕچ تہِ ضوٚرَتھ تیٚلہِ کینٛہہ، کیٛاہ چھَس نہٕ حظ؟ أمِس چھَنہٕ جِسمہٕ خٲطرٕ غذاہٕچ ضروٗرت، اگر اِلّٰہی کہِ کٲمِل آسہِ، سَمجھ آو تُہۍ حظ؟ بَسَن بہٕ وَنہٕ تۄہہِ مِثال، حضرت نبی پاک علیہ الصلوۃ والسلامو ٲسۍ سومہِ مِثال تہِ تھاوان، سومہِ مِثالُک مطلب گوٚو کہِ پَے در پَے ٲسۍ مُسلسل روزٕ ٲسۍ تھاوان، مُسلسل ٲسۍ نہ تھاوان مُسلسل حظ،
تۄہہِ آو سَمجھ حظ سومی مِثال چھِ وَنان کہِ اَکھ سَحر کھیٚو پَتہٕ تھایہِ أکسٕے سَحرَس پٮ۪ٹھ واریاہ اِفطار کوٚر نہٕ کینٛہہ أکِس سَحرَس پٮ۪ٹھ واریاہ مُسلسل راتَس تہِ روزدَر روزان تہِ دۄہَس تہِ روزدَر یِم ٲسۍ پَے دَرپَے مُسلسل نبی پاک علیہ الصلوۃ والسلام روزٕ تھاوان ییٚلہِ وۄنۍ پَے دَرپَے نبی پاک علیہ السلام روزٕ ٲسۍ تھاوان جِسمَس آسہِ نہ غذہٕچ ضروٗرت جِسمَس آسہِ کَمِچ ضروٗرت اگر جِسمَس غذا پیٚیہِ ہا نہٕ کینٛہہ یہِ کیاہ گژھِ ہا کَمزور گژھِ یہِ گژھِ نہ فَنا حظ حالانکہِ نبی علیہ الصلوۃ والسلام جِسمِ مُبارک اوس نہٕ کَمزور گوٚمُت بِلکُل اوس نہٕ کَمزورٕے بٔلکہِ پہلوانو ہٕنٛدِ کھۄتہٕ تہِ زیادٕ طاقت اوس نبی پاک علیہ الصلوۃ والسلامَس تُہۍ چھُو نہ بوٗزمُت سُہ واقعہ رُکانَس سُنٛد رُکانا اوس پہلوان عربَس منٛز مشہوٗر سُہ اوس تیوٗتاہ طاقتوَر کہِ اگر تٔمِس تَلہٕ کَنۍ کھال تھایہِ ہا مُسلہٕ تھایہِ ہا تَلہٕ کَنۍ اگر تٔمِس پنٛژاہ وُہ تہٕ پنٛژاہ جوان تہِ تَتھ لَمہِ ہِنٛدۍ تَتھ کھالہِ تِم ٲسۍ نہٕ تَتیو زنٛگو تَل ہٮ۪کان سُہ نٮ۪بر کٔڑِتھ تیوٗت پہلوان اوس حدیٖس پاکَس منٛز چھُ تِمو کوٚر کُشتی نبی پاک علیہ الصلوۃ والسلامَس سۭتۍ البتہ حضوٗرَن پوٗچھ نہٕ ترٛیٚیہِ لَٹہِ پٲے نبی پاک علیہ الصلوۃ والسلام تِم یہِ طاقت کَتہِ گوٚو فراہم حظ یہِ وَنہٕ بہٕ تۄہہِ یہِ طاقت کَتہِ گوٚو فراہم یہِ طاقت گوٚو ذِکرِ سۭتۍ فراہم کَمہِ سۭتۍ اَصٕل چھُ یُس اِنسانَس اَصٕل چھُنہ اَصٕل سُہ کیٛاہ چھُ سُہ چھُ روح کیٛاہ چھُ حظ تُہۍ سَمجھو کَتھ غور سان بوٗزِو تُہۍ اَصٕل چھُ اِنسانَس جِسمَس منٛز روح چھُ نیران نٮ۪بر تہٕ جِسم مۄکلیو ترٛیٚیہِ دۄہہِ واد وَتھِ پھَکھ وَتھٮ۪س نہ حظ یعنی اگر نہٕ ییٚمِس تھوڑا فِرٛجَس منٛز تھاوو ٹھنٛڈی منٛز تھاوو ترٛیٚیہِ دۄہہِ باد وَتھٮ۪تھ پھَکھ اگر فِرٛجَس منٛز تھاوو تہٕ کیٛازِ کال باد چھُ یہِ سَڑان یہِ کیٛازِ سَڑیو اَصٕل چیٖز درٛاو اَمہِ منٛز یُس اَتھ جِسمَس بَکاو اوس بۄکچَن ییٚمہِ سۭتۍ یہِ ٹھیٖک اوس یہِ جِسم روزان سُہ اوس اَتھ منٛز روح اَصٕل چیٖز ییٚلہِ نٮ۪بر درٛاو تہٕ یہِ مۄکلیو اِسلیے چھِ أسۍ تُلان مَردٕ تہٕ لگاوان چھِن قبرِ منٛز لگاوان چھِنہ کیٛازِ یہِ چھُنہٕ اَصٕل چیٖز اَصٕل اوس أمِس منٛز روح یُس روحَس غذایت چھِ سۄ چھَنہٕ کھٮ۪ن چٮ۪ن روح غذا چھُ الگ جِسمُک غذا چھُ الگ البتہ یہِ روح چھُ یہِ جِسم چھُ تابے روحَس جِسم چھُ تابے روحَس اَصٕل کیٛاہ چھُ یَتھ منٛز اَصٕل اگر روحَس أسۍ غذا دِمو جِسم گژھِ پانَے تَوان کیٛاہ گژھِ حظ تیٚلہِ چھَنہٕ جِسمَس غذایت دِنٕچ ضوٚرَتھ البتہ سُہ غذا گوٚژھ موافِق انداز آسُن سُہ گوٚژھ آسُن پوٗرٕ مِقدارَس منٛز اگر یہِ کَم مِقدارَس منٛز سُہ غذا دِمو روحٲنیتُک یَس تیٚلہِ چھُنہٕ جِسمَس لَگان سُہ تیٚلہِ چھُ جِسمہٕ خٲطرٕ الگ غذا استعمال کَرُن مثلاً یِم ذِکِر آسن یِم ذاکِر چھِ آسان بٔڑۍ بٔڑۍ مشایق ٲسۍ اُمَتَس منٛز تِم ییٚتہِ ییٚلہِ زیادٕ ذِکِر ٲسۍ کَران تِم ٲسۍ بِلکُل مُستغنا گژھان کھٮ۪ن چٮ۪ن نِش بہٕ وَنہٕ تۄہہِ مِثال تہِ حضوٗر پاک علیہ الصلوۃ والسلام دورے مُبارکَس منٛز اوس حضرت عایشہ صدیٖقہ فرماوان رایت الحلال ثم الحلال ثم الحلال أسۍ ٲسۍ ترٛےٚ ترٛےٚ ژٔنٛدٕر وٕچھان یعنی ترٛےٚ رٮ۪تھ ٲسۍ گُزران سانہِ گَرِ اوس نہٕ دانَس دَزان یعنی کھٮ۪ن چٮ۪ن موٗجوٗب اوس نہٕ کِہیٖنۍ آسان أسۍ ٲسۍ گُزر بَسر کَران اَسودیٖن الماو و تَمر اَکھ ٲسۍ أسۍ کھٮ۪وان آب تہٕ بیٚیہِ ٲسۍ کھٮ۪وان خٔزٕر دان اَکھ کٔژَن کٔژَن رٮ۪تَن ترٛٮ۪ن ترٛٮ۪ن رٮ۪تَن جِسم کوٗتاہ کَمزور گوٚژھ گژھُن یعنی یُس اِنسان دۄہَس کھیٚیہِ دۄہَس کھیٚیہِ کُنہِ ساتہٕ اوس نہٕ یہِ تہِ پٮ۪وان کُنہِ ساتہٕ اوس نہٕ یہِ مۄیَسر گژھان کُنہِ دۄہ اوس نہٕ یہِ تہِ مۄیَسر گژھان کُنہِ ساتہٕ اوس نہٕ خٔزٕر دان تہِ مۄیَسر گژھان وۄنۍ مانو بِل فرض کہِ خٔزٕر دان کھے اَکھ اِنسان دۄہَس سُہ کوٗتاہ کَمزور گژھِ حظ ترٛٮ۪ن رٮ۪تَن کھے اَکُے خٔزٕر دان أسۍ چھِ روزدٔری منٛز کوٗتاہ کھٮ۪وان حظ دوٗلۍ کھَے کھۄتہٕ زیادٕ چھِنہ کھٮ۪وان حظ البتہ توتہِ چھِ اَسہِ باسان جِسمَس منٛز آیہِ کَمزوٗری یہِ کَمزوٗری کیٛاہ چھِ یِوان کہِ اَسہِ چھِ تھوڑا غذاہَس منٛز فرق اورٕ یور گژھان حظ حضوٗر پاک علیہ الصلوۃ والسلام ٲسۍ ترٛٮ۪ن دۄہَن ترٛٮ۪ن رٮ۪تَن خٔزٕر دان اَکھ کھٮ۪وان جِسم کوٗتاہ کَمزور اوس گژھان کوٗتاہ گوٚژھ گژھُن حظ اِنسان گوٚژھ نہٕ بِلکُل یعنی واریاہ زیادٕ گوٚژھ اِنسان کَمزور البتہ رِوایتَن منٛز آو فرمو نبی پاک علیہ السلام یوٗتاہ ساسَس مَردَس طاقت چھُ تیوٗت چھُ مےٚ تَنہا اللہ پاکَن قوت تہٕ طاقت دیُتمُت ساسَس مَردَس یوٗتاہ طاقت چھُ تَمہِ کھۄتہٕ زیادٕ چھُ مےٚ تَنہا اللہ پاکَن طاقت اگر اِنسان غذا کھیٚیہِ کَم تٔمۍ سُنٛد طاقت تہِ گوٚژھ کَم چھِ جایہِ کِس مَردَس مُقابل کیٛاہ ساسَن مَردَن مُقابل اوس حضوٗر پاک علیہ السلام تَنہا طاقت یہِ طاقت کَمہِ ذٔریعہٕ آیو تُہۍ چھا میٛانہِ کَتھ یِوان سَمجھ حظ یہِ طاقت آو ذِکرِ ذٔریعہِ یُتھُے ذِکِر ٲسۍ نبی پاکَن تِمَن ہِش ذِکِر کُس کَرِ حظ یعنی ذِکِر مطلب گوٚو یادِ حق کُس کَرِ اللہ پاکَس تَمہِ انداز یاد حظ اِسلیے اوس زیادَے طاقت آمُت یا صحابہ کِرامَن مُتعلِق چھُ آمُت کہِ تِم ٲسۍ جنٛگَس منٛز گژھان عبادت ٲس نہ ذِکِر اوس نہ جنٛگَس منٛز گژھُن جہازٕ کَرنہِ ٲسۍ گژھان سۭتۍ ٲسۍ نہٕ زیادٕ کھٮ۪ن چٮ۪ن تُلان خٔزٕر دان کینٛہہ ٲسۍ تُلان سۭتۍ بٔلکہِ بعضَن رِوایتَن منٛز چھُ آمُت خٔزٕر تہِ ٲسۍ ختم گژھان پَتہٕ ٲسۍ تِم گُٹھلی تُلان تہٕ دِوان ٲسۍ ٲسَس منٛز تَتھ ٲسۍ ژٕہَن پورَس کھنڈَس تہٕ لگاوان ٲسۍ بیٚیہِ واپَس البتہ توتہِ ٲسۍ نہٕ کُفار پوشان تِمَن یِم نَپٲرۍ مضبوٗط کھٮ۪ن چٮ۪ن ہر کُنہِ اعتبار ٲسۍ مضبوٗط آسان تِم تہِ ٲسۍ نہٕ تِمَن پوشان اگر غذا کَم اوس تِم گژھِ نہ لاگر گژھٕنۍ حظ کَمزور گژھِ گژھٕنۍ دُشمَن گژھِ غٲلِب گژھٕنۍ کیٛاہ وجہ چھُ کہِ صحابہ کِرام ٲسۍ تَمہِ باوجوٗد تہِ تیُتھ تہِ آسان اور بیٚیِس دُشمَنَن پٮ۪ٹھ غٲلِب یِمٕے گژھان وجہ اوس کہِ روحَس ٲس غذا تَمہِ مِقدارَس منٛز فراہم کہِ یہِ غذا اوس پَتہٕ لَگان کَتھ جِسمَس تہِ تُہۍ چھا سَمجھ یِوان کَتھ حظ تہٕ اِسلیے ہیٚکہِ نہٕ یہِ چیٖز بٔنِتھ سون غذا ہیٚکہِ نہٕ بٔنِتھ آریا سَماجُک یُس یہِ اوس
فاؤنڈر دیانت سرسوتی تم متعلق آمت کہ تم آئے دہ سہارنپور سہارنپورس من یتھے آئے تم تمو دس کرکہ تی دے بہت بڑس مولوی ست مناظر بوڑ مولوی کس تمہیں دہ سہارنپورس من حضرت مولانا قاسم نانوتوی رحمۃ اللہ علیہ بانی دارالعلوم دیوبند فرمو بکٹ مناظر البتہ لکٹس مولوی سے نہیں میں تو بڑے مولوی سے مناظرہ کروں گا فرموس وہ تو قاسم جی سے کروں گا مولوی قاسم سے کروں گا حضرت قاسم صاحب رحمۃ اللہ علیہ تمہن دہن کمزور تکلیف اس تمہن آئی ات پٹ مریدین حضرت دیوبند فرمو حضرت اس پٹ کر فرانی پڑھتن دعویٰ کہ بکٹ مناظر تو اسے اور تو دیوان بس زین نہ گئی حضرت فرمو ٹھیک اسلام مسئلہ شت اس گسو اس کرو مناظر پنڈت سے اسلام غلب گھ اسلام حقانیت گھس واضح گئی حضرت رحمۃ اللہ علیہ اور دہلی من یتھ دہلی وات تم حضرت سوز پن خادم اخ منشی جی منشی کمال الدین سوز منشی کمال الدین ثس امس نش پنڈتس نش اور امس کر شرائط مناظر تعہ یعنی کمن کتن پہ کرس مے سحث تمن کت مناظر مناظر گھس تر ضروری آن گھر شرائط متعین کہ کت کت پہ کرس مناظر ثے زیر بحث کھانا مسلہ بنائے تو سہ مسلہ کیا سوزک یہ منشی جی منشی جی یتھے گو فرمو اور نفر پکان بوڑ اخ تھال ہے یوتہ بوڑ تھال یت من تقریباً وہن نفرن سن غذا اس یتھے اندر ذا مے دب ان شاید میٹنگ ویٹنگ کی پانچ دہ نفر کھین غذا تو پتہ آس بہن کر ڈسٹرب کی منشی جی فرام بہ بیس اتھی نبر کن دروازہ یہ اور گھنٹہ گاؤ گو تو یور درائیو تھال ہت خالی واپس مے دب یہ آن تم تیر پہ پہرس کھنڈس پیاروس بہت اور دان واپس واپس درو نا کہیں فرم مے کور ٹھک ٹھک تو ثاؤس بہ اندر ات پنڈت تنہا بہت یہ دیان سرس تھی فرم یہ تنہا بہت ات کمرس مے دب ہے یہ غذا وہن نفرن سن پانچہن نفرن سن دہن نفرن سن یہ غذا کم کھیت مے دب ات درواز بدل کھانا یپری ہوں باقی اور نظر دن کمرس اچھا کمرس دروازہ وروازہ دہ پہ گو میں یقین کہ یہ کم کھیوت چھنا کی انسان تم تس نیے غذا کھانا تو مے دب یہ سا کھیو بہ گوس حیران کہ یوتہ غذا تھی کھیا انسان وہ ووتھس تو دروس تمہیں سر کر کیا کت بات کر ووتھس بہت دروس تو بوتھس حضرت مولانا رحمت قاسم نانوتی علیہ رحمت سر تمہن دب مے حضرت ان چیزن پہ گھس بحث تمہن ست کیا مے چھ تم ون تو پتہ اس نبر کن کی خادم پیاران حضرت حضرت محمد الحسن گنگوی رحمۃ اللہ علیہ فقی الہند یہ نبر کن پیاران فرس منشی جی کیا وچت مس اگر علمس من مقابل گو یمن یعنی اگر یمن پانو علمی ٹکراؤ گو اگر دیان سروستی علم اعتبار کت کر حضرت ست بس تیل ہیک سنس حضرت علم اعتبار پوشت تیل غلب اسلام کو تیل ہیک اسلام مغلوب گھت کی سنس حضرت پوشن علمس اعتبار کی فروخ اگر مسلس بہت پریشان ات پہ ات گھ مقابل گھن کھین چینس من تیل ہار تیل تیل پیمو زینو نا فرمس حضرت نے ہاں اور ٹوٹ کھیت تو وہن نفر غذا کت کھین مس تیل کیا مجھے پریشانی یہ مناظر گھس گھن بتس من گھس مناظر گھن تیل ہارو اگر تمہیں دس ہے وچو مناظر کرو کس کھی زیادہ تو تیل ہیک سون حضرت کھیت کہ تیل طے شدہ کت کہ ہور مناظر تیل تو یہ کت وس حضرت مولانا قاسم نانوتوی علیہ رحمۃ تام فرمس انو سا یہ منشی جی بلت یور دس منشی جی ٹھیک نبر کئی ووت یہ وون نی کہین خبر اس بوزم تمو بوزمت کیا وون ام نبر کئی فرمس منشی جی ٹھیک کلام ون ٹھیک وونت نبر کئی ووت بہت چانہ زبان یسن بوزن ٹھیک اس ون فرم حضرت یہ پہ مسلہ کہ بہت ات پہ پریشان بہت دپان اگر علمس من مقابلہ گو تو تیل گھس ضرور اسلام حقانیت غالب تیل گھس لبی اسلام فتح البتہ بہت پریشان تم کھیو تیوتہ غذا تک وہ نفر تک ہوں تیوت کھیت بہت دپان مناظر گھس نا گھن بتس من تو تھی کتنے ہوں یوت غذا کھیت فرموس منشی جی یہ جواب دس اخ ون ٹھیک لطیف یعنی لطیفی مطلب گو اخ تمسخری جواب ون بیاکھ ون بہت تحقیقی جواب فرموس اخ گو تمسخری جواب یہ کہ فرموس بہت سارے کامن خاطر سبھی وی یعنی تھی قاسم نانوتی ہر کن کام خاطر تمت مناظر گھس علمس مز تو بھئی مناظر گھس بتس مز تو بھئی ہر کن کام مزہ تھی کم خاطر چھو اگر بتس من مناظر گو فرمت تیل لگان پن مرید برو یعنی تیل تھی بت یہ ووک یہ گو مزاقی جواب فرمس تحقیقی جواب یہ کہ یل تہ مناظر گھس زو وجہ یا گھس علماء پنو مناظر یعنی اشکالات گھن ان تم یسن پن اشکال دور کر یا گھس جہلس عالم سن مناظر سہ کت پہ جہالت کس بنیاد پہ یہ گھن یہ علماء پانو اختلاف کران تمہن حق اختلاف حق اختلاف کرنس حضور فرما اختلاف میانہ امتک اختلاف رحمت البتہ علماء امتک یہ نی بنم لیولن ہن اگر بنم کرن اختلاف یہ وبا یہ عذاب اوا سمجھ حض یہ گو عذاب اگر بنم لیول ہند اگر علماء اختلاف کرن پانو ان حق بنان سمجھاؤ تھی کیاز عالمس ہک اختلاف گھت اس ات علمی میدانس من ووت تمس ہک اشکال تھی گھت بیس عالمس خلاف ہک تمس کھانا کت کہ اشکال تک ہمس ہے یمس خلاف تھی اشکال گھت تمہن حق اختلاف کرنا اس لیے فرما نبی پاک علیہ السلام علماء اختلاف رحمت میانہ امت البتہ اگر بنمی لیول ہند اختلاف کریں یہ عذاب دلت امتس کی بکھر ان کیا تک بچار وچن آج
بنمن ما تگی حض اختلاف اس لیے فرموس مولانا قاسم صاحب فرموس اگر علمس مزی مقابلہ کر تیل پوش نے انشاء اللہ اسے فرموس علم منائد گھن دون وجہان پہ یا گھس علم کس بنیاد پہ یا گھس جہالت کس بنیاد پہ فرموس یہ مناظر اگر یہ بتس من مناظر کر یہ گو علمان عالمی مناظر علمی مناظر کو نہیں کہ یہ گو جہلانہ مناظر بس اگر یہ کر تیل کر جہلی پیش تیل لگن عالم یعنی جہلت ست کس لگہ فرموس یہ مقابل یہ مناظر کر بت کھون چھن انسان سن کمال کی چھن کان کمال کی علم چھ انسان سن کمال چھنا صفت کمال چھ علم اور اگر کان انسان اتھ مز غلبہ لبہ یہ کمال وول کی نہ یہ بدل کی اگر علمس مز کان فوقیت آس تھائے بیس پچھاڑ سو بیس ہارنا سو ایو مطلب گو یمس کمال حاصل چھنا یہ کمال علم چھ کمال اگر ایم زون تیل چھ کمال فرموس کہ بتس من مناظر کرن پتہ یہ زین فرمو چھن کان کمال بس یہ گو جہلت اگر یہ بت سن مناظر کور تیل کر امی قسم امس صفت پیش کی بت کھون چھ انسان سن صفت کی امس ضرورت کھیون یہ کمال ام سن بت کھون مہ کمال یہ نس کا ووت یوتھا اخ انسان کھیون ہے فلانی بڑ بابا سہ گا یوتھا چھنا بس اخ نفر کہ سہ گا پہ سا یہ سالس پہ پیون تور سہ اچھا بوزم سہ لطیف حس گئے نا تم سا یہ نفر اخ گیا سالس حس سالس گو تور اونک سہ بچور پہ نخس پہ نخس پہ اونک ماجہ کرس بے عزتی دس نالائق دس یہ مول اس جنت گار گا سہ پہ ڈانگ پہ تور ان پہ ان سہ ڈانگ دس ٹھیک کھوت تی تو اس لیے کھین چھ کان یعنی یہ عب زیادہ کھین یہ عب حس تو اگر کان انسان کھیے نا کم کھیے تمس یہ سمجھ ہے یہ کم کھیون امی مطلب گو امس صفت کمال کم کھین چھ صفت مطلب مولا قاسم نانتی علیہ فرموس یہ کت فرموس کھین زیادہ چھ کمال کی کم کھین چھ کمال فرموس اگر ام مناظر وی بتس مز کور تیل کر سہ پیش امس لڑ اس کرون اونٹ پیش اس انون ہوس تیل اس امس مقابلہ کیاز کھون کم کھون چھ سہ سن کام کھون چھ ہاتھی سن کام کھون چھ اونٹ سن کام اگر ام مناظر کور ات مز تیل انو اس کیاز اگر جہلانہ مناظر کر تیل انو جہلی امس مقابلہ تیلی نہ عالم بلاونا کی اس لیے معلوم سدو کی زیادہ کھون یا کھون ہیک نہ سون مقصد بنت کیاز چھن مقصدی سون اوا سمجھ حس اس لیے بس ونان کہ یل انسان کمالس چھ واتن امس چھن پتہ غذہ ضرورت تہ پیوان اصل اس ونان تہ بلبل شاہ کشمیری علیہ رحمہ گوڈنیتھ یور کشیر مز یمو دعوت اسلام ان تمن متعلق واقعات کشمیر مز لکھت واقعات کشمیر چھ مستند کتاب یت تمام طبقہ مانن چھ اس تت مز چھ لکھت کہ حضرت بلبل شاہ کشمیری رحمۃ اللہ فرماون کہ اگر بہ پوری زندگی وے غذا استعمال کرنے کی مے چھ ضرورت تہ کہین بہ غذا ورائی تہ بچت کھیون کیا چھس اتباع سنت موجب اتباع یہ کت پڑ بچن تم تہ آوا سمجھ میانی کت حس اگر تم بچن کمی انداز بچن اس ما ہکو غذا ورائی بچت حس تم کت پڑ ہیکن بچت اصل اس روحس تیوتہ غذا گومت فراہم کہ سو غذا اس میں لگن جسمس تہ بس تہ بو شیخ العالم رحمۃ اللہ اس متعلق کہ تمو بہن ورین سوچل ہا ہیکیا بچت کان تر پڑ ہیکیا کان بچت اصل کیا اس اصل اس تمس غذاس روحس غذا فراہم گسن سو غذا اس پت یت لگن کھیون کیا تم اتباع سنت موجب حضرت مولانا قاسم نانت علیہ رحمان فرمو پتہ اتھی منشی جی فرم منشی جی فرمس اگر سہ غذاس من مناظر مے ست کر فرمس تیل کرن بہ ہوس پیش اگر سہ نخینس من مناظر کر فرموس تیل کرو کام تیل کھی سہ غذا بہ کھم غذا اور پتہ اچو اس دوشوے کمرس مز کت اچو پنڈت تہ آس کمرس مز دیانت سرسوتی بہ تہ آس کمرس مز شی ریت بعد یہ کمرس کلف کھلاؤن اس زندہ آس حقس پہ سہ حقس پہ یہ کمال چھنا حقانیت چھنا یہ حس یعنی غذا چھ فراہم گسن شی ریت بعد کت پہ نیر اخ انسان کمرہ مز زندہ غذا ورائی تریش ورائی یس یہ فراہم کیا گسن آز اس لیے نبی پاک علیہ السلام فرموک یتھ تم سو مے وسائل اس تھاون پتہ فرمو صحابہ اس تہ تھاو اس تہ یعنی اس تہ آسو یہ مسلسل روز تھاون حضور ان بلائی ڈانٹ کر فرمو ایکم مثلی یطعمونی ویسقنی ربی فرموک تہ مز کوش مے ہو یطعمونی ویسقنی ربی مے چھ کھاون تہ پروردگار تہ چاون تہ چھ پروردگار یہ کھین چون کان بریانی وسان کان پلاؤ وسان کان کن روایت مز چھ ثابت کی ہر اس کان غذا سہ غذا کیا اس یہ ذکری ہن غذا اس ساتھ حضرت عثمان غنی رضی اللہ تعالیٰ متعلق آمت یتھ تم باغیو قید کر نظر بند یتھ کر کمرس مز تقریبا رود تری ترہن دہن تم مسلسل قید حس تمن متعلق آمت کہ تریش تہ دن باغیو تور ان تریش قطر دن ان کی حضرت زبیر رضی اللہ تعالیٰ یا حضرت علی گیا تریش ہتھ تمو لگو تک مٹکس تیر سہ مٹکہ پھٹروک اڑوتی پتہ گئی حضرت علی فرموس عثمان ث کت پہ یت کمرس مز تریش ورائی تو غذا ورائی ان تری تہن دہن روزمت فرموس حضرت یتھے مے بوش چھ لگن بہ چھس نماز پڑھن مے چھ بوش لگن بہ اور مے چھ تریش لگن بہ چھس تلاوت قرآن پاک لگن ادا امہ سی کیا گھن مے چھ نماز ست غذائیت فراہم گھن اور مے چھ قرآن پاک تلاوت ست تریش ہمن اصل کیا غذا اس لگن کت مے ہو غذا اس لگن جسمن نت ہیکہ تری ترہن دہن کا تریش ورائی تو غذا ورائی بچت حس
یہ اس سورے یم کے اوا سمجھتے حض یا حضرت شیخ عبد القدوس گنگوئی رحمۃ اللہ تھدِ پائک اکھ بزرگ اکھ گنگوس مز گزرے مت سلسلے چستی تھدِ پائک اکھ بزرگ اس تمن متعلق چھو تم اس فرماون کہ بزانن گنگوس مز سو اکھ شخص یمو ژتجہن ورین چھ مسلسل روز تھام ژتجہن ورین تھایکھ اور ژتجہن ورین چھ تمو مسلسل اکسی بادمس پٹھ افتیار کورمت بادم ورے چھک نہ بیہ کہین کھیومت اکھ بادم دان اس یومیہ کھیون تم ہیکیا کم بچت حس پتہ شرا فرمان پانے اسم حضرت عبد القدوس گنگوئی رحمۃ اللہ علیہ یعنی یہ وان بہ زان مطلب گو بس پانے سہ نفر اس ژتجہن ورین مسلسل روزدار اس روزان اور غذا کیا اس خالی اخ بادم دان ہیکیا کم بچت حس اصل کیا اس اصل اس یہ غذا امی مطلب گو یہ غذا چھ یہ مقصد ضرورت تھی غذا کرن استعمال یہ ضرورت اس کرن اگر اس اللہ پاک سہ مقام عطا کرے تیل چھ ضرورت تھی کہین حس اگر اکس انسانس یا اگر اللہ پاک یہ کرے یعنی کہ بندن بچن غذا ورائی حس کس رن کس حس رن یہ پریشانی کس زمیندری کت کرن یوتا پریشانی مجھے لتناؤن مجھے چھمن مجھے دپن ہے امن یہ گئی پریشانی تلے گئی اس آزاد اوا سمجھا یہ سن مقصد کی اگر یہ مقصد بناو تیل روز خود تامت انسانس دور واتن تو پی بچور اڑوتی ہوتی پھسے اڑوتی قبری مزے پھسنا اتنی سٹیشن پہ پیو تو پھسو گھس کت امہ برو کنوی نمس لگ اتی بچار وسنس کور کیا یہ ام خطرہ آیاو ٹھیک ٹھیک مقصد ہی سیت اس لیے ہک نا غذا سون مقصد بنت بالکل نا کن ہک بنت حس ہک بنت یہ ہک نا سون اگر وی مثلاً کانش وی کرن امی مطلب کیا گو یہ بے مقصد زندگی گزارن یہ گو نا مطلب حس یعنی اگر کان غذا موجب تم مقصد بنو یہ غذا مکان بنون پلو بنائن ٹھیک ہے تمس بچارس مقصد بنت کی یہ بچور بے مقصد زندگی گزارن یوت تان رود قبری مز ووت تو بس مکلو یہ سا یہ غذا تو بس رود بچور ات پہ غذا ورائی تو امس یہ اتی پہ لگنس پٹائی کریں کیا امس دپان اس مقصد ہت اسک ٹھیک یون یور سہ مقصد چھ سیت سہ رود اتی دنیا مزے اوے دین پہ بادشاہ تہ کریکہ تم دپان اس لوگ نا یور یہ سیت حلقانی سلطانیہ ہائی پریشانی کہ اس بادشاہ تو یہ لگ یور بکار وی بنائے اخ انسان پن مقصد جاہو مرتب جاہو جلال یہ ہک بنت عزت شہرت یم چیز تخیلی چیز تخیل مطلب گو اخ انسان شہرت یسان حس اخ انسان عزت یسان عزت کم کرنس عزت کرن لوگ تو یہ سمجھ میری کت وان یعنی اخ انسان بنائے مقصد ہے بہ بن بوڑھ مہنو ہو کر پتہ کر یہ پتہ لب شہرت پتہ کر ہو یہ سورے تخیل تہ خدا حکل مند خیالی پلاو انسان کھیان کیاز یت سورے دارمدار ات عزتس ات شہرتس ات لکن پہ چھنا یعنی یہ لک عزت کرن تیلی بانی با عزت یہ لک امس مشہور کرن تیلی گھس پان کر پانس مشہور مان سن دی کرکھ تہ لکن آس نم سن مشہوریت ضرورت تم کرنس نا مشہور سورے گھن مشہور لکو ذریعہ عزت لب کان تو لکھے کرنے سے تیلی بن سا عزت یہ سورے چیز وی خیالی پلاو حس ہمن تہ خیال حس کانس متعلق رت گمان مثلاً مش تم متعلق رت گمان میانس دلس مجھے تہن عزت یہ خیالی چیز کن کان پائیدار حس یہ مہ خیال چھم نا حس یہ خیالی چیز حس مجھے تہن متعلق رت آن خیال اس لیے مے تہن عزت اگر پگہ یہ درو خیال پتہ کیا گھس وی مہ رت عزت یا تہو مے متعلق رت خیال کہ عزت ونکس پگہ درو یہ خیال تو مکلو عزت یہ وی خیالی پلاو حس یہ تیت پائیدار مہ تیوتہ پائیدار اس لیے ہک نا یہ سون مقصد بنت اوے ون لسان المصر لسان الہندوستان امس ون اکبر الہ آبادی رحمۃ اللہ علیہ تمو نا ون مے گڈ پور شعر تم ون کہ مقصد زندگی ہے طاعت حق نہ کہ فکر جہاں میں پڑھنا ہے گڈ کیا ون تمو حس گڈ ون تمو کیا ون گڈ گڈ پڑھا نا شعر حس گڈن ون اکبر اللہ آبادی علیہ رحمان قابل ذکر ہی نہیں خوردنوش فرمو یہ قابل تذکرے کیا سون مقصد یہ بہیمی کا پیٹ بھرنا ہے بہیمی مطلب گو یہ گو جانور یہ صفت جانور سن کھیون انسان سن صفت کھیون کھیون کیا بس پنہ بقائے زندگی خاطر کھیون بس ضرورت کھیون اگر یہ مقصد بنائے یہ بہیمی کا پیٹ بھرنا ہے تیل گو یہ جانور سن صفت امس مز رہ گیا عز و جاہ کا جھگڑا یہ فقط تخیل کا پیٹ بھرنا ہے وی رود وی دپ کہ بنا پن مقصد عزت شہرت ہاں بہ گوس مشہور گھن یہ تخیل کا یہ بس یہ گو خیالی پلاو باقی چھ خیال روست یہ کہین خیال درو تو مکلو بچار تم سن عزت وزت تو وی کیا ہک بن سون مقصد حس مقصد بس عبادت حق عبادت نئے کھین چون نہ مکان نہ شہرت نہ پن جات نہ مرتب بالکل نا کہین حس کی اگر یہ یوتھ تم سی ات پہ مکلو سورے ات پہ لگ وی سی عبادت عبادت ہمیشہ سی عبادت اس دنیا مز تبادت لگے امس سیت
قبرِ منٛز تہِ، عبادت چھِ سۭتۍ أمِس حشرس منٛز تہِ، عبادت سۭتۍ لگہِ اَسہِ جنتس منٛز تہِ. کھٮ۪ن چٮ۪ن کھیٚیہِ نہٕ قبرِ منٛز اِنسان کھیٚہ، چھِ سا ضوٚرتھ قبرِ منٛز حظ؟ مٲشر کِس مٲدانس منٛز چھِ سا کھٮ۪ن چٮ۪نٕچ ضوٚرتھ؟ جنتس منٛز چھِ سا کھٮ۪نٕچ ضوٚرتھ؟ چھَس، البتہ سُہ چھُنہٕ یہِ بطورے مقصد کھٮ۪وان کیٚنٛہہ، نہ چھُ کھٮ۪وان بطورے ضروٗرت تہِ جنتس. ییٚلہِ جنت یی جنتس منٛز کھیٚیہِ، سُہ کھیٚیہِ نہٕ بطورے ضروٗرت تتہِ، سُہ کھیٚیہِ بطورے مزٕ تتہِ. یعنی جنتس یۄس غذا یی دِنہٕ جنتس منٛز، البتہ بطورے ضروٗرت چھنہٕ تٔمِس تتہِ کھیوٚن، تٔمِس چھُ بطورے لذت یِوان سُہ دِنہٕ. اوا سمجھ حظ؟ اس لیے انسان قبرِ منٛز ووت، یہِ چھُ تتہِ عبادت کران. کیاہ چھُ کران حظ؟ کیازِ عبادت چھُس نہ مقصد، یہِ چھُ عبادت کتہِ تہِ کران، قبرِ منٛز تہِ. نازی کتہِ چھُ ثٲبت قبرِ منٛز چھُ کران؟ کینٛہہ نہ چھُ پرواے حظ. حضوٗر پاک علیہ الصلوۃ والسلام فرمو الانبیاء احیاء فی قبورہم یصلون، فرموکھ تمام انبیاء چھو پنٕنٮ۪ن قبرن منٛز زندے، تِم چھِ پنٕنٮ۪ن قبرن منٛز یصلون، بیٚیہِ چھِ تِم نٮ۪ماز تہِ پران. بیٚیہِ چھِ پران نٮ۪ماز تہِ چھِ، نٮ۪ماز چھِ عمل کِنہٕ بدل کینٛہہ چھُ حظ؟ عمل چھےٚ نا، یہِ کتہِ چھِ کران یِم، یہِ عمل کتہِ چھِ کران؟ قبرِ منٛز. دُنیاہس منٛز تہِ ٲسۍ کران، یہِ عمل کوٚت لٔج بکار؟ یہِ چھِ یِم جٲری تھاوان کتہِ تہِ؟ قبرِ منٛز تہِ چھِ یہِ عمل تھاوان جٲری. کھٮ۪وان ٲسۍ دُنیاہس منٛز قبرِ منٛز کھٮ۪وا کٲنٛسہِ؟ قبرِ منٛز کھیوٚو نہٕ کٲنٛسہِ. عمل ٲسۍ ییٚتہِ تہِ کران، کیازِ عمل چھُ مقصد، مقصد چھُ یہِ عمل ٲس دُنیاہس منٛز تہِ کران، یہِ مقصد چھُ وۄنۍ سۭتۍ قبرِ منٛز تہِ. غذا اوس نہٕ مقصد کینٛہہ، یہِ اوس دُنیاہس منٛزٕے یہِ اوس ضروٗرت، وۄنۍ چھِنہٕ قبرِ منٛز امِچ ضوٚرتھ، اس لیے پیٚو یہِ سورُے دُنیاہس منٛزٕے. عمل ٲس مقصد، اس لیے چھُ یہِ قبرِ منٛز تہِ سۭتۍ. حضوٗرو فرموو کہِ انبیاء چھِ، سٲری انبیاء چھِ زِندٕ، اور بیٚیہِ چھِ یِم نٮ۪ماز تہِ. پتہٕ فرموکھ اننی انظُرُ الی موسیٰ یتلبا، فرموکھ بہٕ چھُس حضرت موسیٰ کُن وٕچھان، سُہ چھُ تلبیہ پران. تلبیہ مطلب گوٚو لبیک اللہم لبیک لا شریک لک لبیک. یہِ چھا عمل کِنہٕ بدل کینٛہہ چیٖز چھا؟ عمل چھِ. حضرت رسول پاک